پیغمبر صاحب دراز بٕتھِ ییٚلہِ استقبالس گوس تہٕ أنِن پانس سۭتۍ تھپھ کٔرِتھ تہٕ واتنٲوٕن جناب زہرا نِش دوٚپُس یا زہرا ہتھ یہِ گٔیے ژےٚ داے ییٚلہِ داے تھٲونس برونٛہہ کَنہِ تہٕ بیوٗٹھ پیغمبر صٲب تہِ صلی اللہ علیہ وسلم تھوٚوُن تشریٖف پتھر حضرت فِضس چھِ ونان دوٚپنس مےٚ ٲس اکٕے کوٗر وۄنۍ بنے مےٚ زٕ کورِ مےٚ وَن سا ژےٚ کیٛاہ گژھی خٔذمت جنابِ زہرا سٕنٛز داے آسنس کیٛاہ گژھِ ژےٚ خٔذمت عرض چھِ کران یا رسول اللہ صلی اللہ علیہ وسلم فِدا لگے مےٚ نہ حظ چھُنہٕ کِہیٖنۍ پکان دوٚپُس اَدٕ کیٛاہ چھُے ضروٗرت دوٚپنس یوٚتانۍ جنابِ زینب زِندٕ روزِ توٚتانۍ گژھٕ بہٕ تہِ روزٕنۍ زِندٕ بہٕ گژھٕ سَس پتہٕ وفات کرٕنۍ ییٚمہِ ساتہٕ دوٚیمِس سفرس جنابِ زینب کٔڑٕکھ یہِ ٲس بٮ۪مار ژوٗرِم اِمام اوس بٮ۪مار بٮ۪مار فٲطمہِ تہِ ٲس بٮ۪مار یِم ٲسۍ ترٛےٚ بٮ۪مار ییٚمہِ ساتہٕ یہِ اِمام زین العابدیٖن مدیٖنہٕ درٛاو دوٚیمِس سفرس جنابِ زینب سلام اللہ علیہ حظ گٔے شام کِس سفرس منٛز اتھ تپس تیزی ییٚلہِ یہِ دِمشقس منٛز وٲژ اتہِ گٔے زیادتی دوٚپنس میانہِ بٮ۪مارٕ مےٚ تُل تہٕ تھوٚد بہٕ پھیرٕ ہا یتھ باغس بہٕ کرٕ ہا یتھ چرکھ دپان تُجُکھ تھوٚد حضرت فِض ژایہِ نکھس حضرت رباب ژایہِ نکھس ژوٗرِم اِمام چھِ تھپھ کٔرِتھ جنابِ زینب کُبرا سلام اللہ علیہ اتھ باغس منٛز یہِ دفن چھِ یہِ چھُ عبداللہ جعفرُن باغ یہِ چھُ مےٚ پنُن باغ گریُک ییٚمہِ ساتہٕ تُجِکھ تہٕ پکناوان چھِس اتھ باغس منٛز أمِس گٔے زیادتی دوٚپنکھ مےٚ پھِرِو واپس مےٚ نِیِو بیٖبن نِش بیٖبن دوٚپُن سارے بیٖب ترٲیِو پنُن پوٗنٛژ پتھر دوٚپنس کیٛازِ دوٚپنکھ تُہۍ چھِو أسیٖر أسیٖرن ہُنٛد دعا چھُ خۄدا بوزان بہٕ کرٕ دعا تُہۍ کٔرِو ؤمیٖن دوٚپُن خۄدایا بہٕ چھَسے انان ؤسیٖلہٕ پننِس باب سُنٛد نانہِ مُبارک شۄکرت یُس گوٚو جنگہِ عہدس منٛز بہٕ گٔژھٕس نہٕ وٕچھِنۍ شامُک روزِ دیوان تہٕ ییٚلہِ سُنٛد قٲد خان وٕچھ خۄدایا شفیع چھِ انان بوے شفیع چھِ انان حضرت مسلم یُس در بدنہِ مادر شہیٖد گوٚو بہٕ ہٮ۪کہٕ ہا نہٕ وٕچھِتھ بہٕ روزِ دیوان ییٚلہِ سُنٛد بیٚیہِ شامُک قٲد خان واسطہٕ چھِ دِوان علی مرتضیٰ سُنٛد اِمام حسن مجتبیٰ سُنٛد دپان زیادتی گٔے دپان قبلس کُن پھِر شال جنابِ زینبے کُبراہن سلام اللہ علیہ یِتھ پٲٹھۍ وَنان ذٲکِر خۄدا صوٗزنَس رحمت مےٚ دیٖزیو معٲفی ییٚلہِ بیٖب زینبن دیُت جان کنِزِ فِضان ترٛٲونَس کنِزِ فِضان ییٚلہِ جنابِ زینبن دیُت جان کنِزِ فِضان پسوان ترٛاو کنِزِ فِضان عظمت ییٚلہِ جنابِ زینبن دیُت جان کنِزِ فِضان روایت چھِ آز 15
Allah'ım şahit pandayım Recep şu vefacılar bize mevkufrafısın. Kosu mantravnas. Ras kacav lal az makle kıyet bini bando. Sahibin hazreti kerimli niyaz kubul. Ağzım akile kıyet bini bando. Hadi daha doğru durma kavacı. Ağzım akile kıyet bini bando. Ağzım akile kıyet bini bando. Tecam peran sarı banca boynuvan boynuvan.